Good morning students. سون وٕنکیٚنُک ٹاپِک چھُ اِنرشیا کیٛاہ گوٚو، اَمِچ ڈِپٮ۪نڈٮ۪نٕس کیٛاہ چھِ تہٕ اِنرشیا کٔژَن قٕسمَن ہُنٛد چھُ۔ یہِ اِنرشیا یُس اَصلی چھُ، یہِ چھُ Newton's first law of motion تہِ۔ کیٛازِ؟ Newton's first law of motion چھُ اَسہِ وَنان، اَکھ اوبجیکٹ روزِ توٚتامَتھ ریسٹَس پٮ۪ٹھٕے، تہٕ اگر سُہ پَکان چھُ، سُہ ہسا روزِ پَکانٕے، یوٚتام نہٕ تَتھ ایکسٹرنل فورس کانٛہہ ایپلاے کَرو۔ سیم چھُ Newton's first law of motion inertia تہِ۔ اِنرشیا چھِ لیکھان the inability of a body، یعنی کہِ اَکھ باڈی ہیٚکہِ نہٕ پانَے چینج کٔرِتھ کینٛہہ پَنُن سٹیٹ، ریسٹ ٲسۍتَن یا یہِ ٲسۍتَن یوٗنِفارم موشنہِ منٛز پَکان أکِس سٹریٹ لاینہِ منٛز۔ اَتھ چھِ وَنان أسۍ اِنرشیا۔ یعنی کہِ اَمِچ ریزسٹنس، برداش، یہِ کَرِ ہے ایکسٹرنل فورس برداش، یہِ کَرِ ہے نہٕ سہل سہل پَنٕنۍ باڈی، پَنٕنۍ سٹیٹ چینج کینٛہہ۔ اَتھ منٛز چھِ یِوان ترٛےٚ چیٖز یِوان وٕچھنہٕ، کُس سٹیٹ چھُ، ریسٹ چھُ، موشن چھُ، بیٚیہِ چھُ وٕچھِنۍ پٔٹِکیوٗلر ڈایریکشن۔ ایکچُلی کیٛاہ گٔے وۄنۍ، ژھۄٹٮ۪ن وٲڈن منٛز چھِ inertia resistance or bareness of an object to deal with the force applied۔ یُس اَمِچ ڈِپٮ۪نڈٮ۪نٕس چھِ، اِنرشیا چھُ ڈِپٮ۪نڈ کران ماسَس پٮ۪ٹھ، یعنی کہِ یوٗتاہ زیادٕ أکِس اوبجیکٹَس ماس آسہِ، تیوٗتاہ زیادٕ چھُ تَتھ اِنرشیا، یعنی کہِ ریزسٹنس۔ اَسہِ نِش اگر زٕ اوبجیکٹ آسَن، اَکھ آسہِ گوٚب، بیٛاکھ آسہِ لوٚت۔ لوٚت چھُ گژھان اَسہِ ایٖزی پَکناوُن کُنہِ تہِ جایہِ، مگر یُس یہِ گوٚب آسہِ، ہیوی اوبجیکٹ آسہِ، یہِ چھُ گژھان مُشکِل ڈالُن۔ کیٛازِ؟ اَتھ چھُ ماس زیادٕ۔ ییٚلہِ ماس بَنیو، ماس چھُ پرٛپورشنل ٹُو اِنرشیا، لہذا ییٚلہِ ماس زیادٕ اوس، تیٚلہِ چھُ اِنرشیا تہِ واریاہ زیادٕ۔ تہٕ وۄنۍ وٕچھو أسۍ بیٚکِس شیٖٹَس پٮ۪ٹھ types of inertia. Inertia is of three types. اَتھ منٛز چھِ یِمَے ترٛےٚ وٲڈ، inertia of rest, inertia of motion, inertia of direction. یِم ترٛٮ۪نوَے چیٖز کٔر أسۍ گۄڈٕ ڈِفِنیشنہِ منٛزٕے استعمال۔ وۄنۍ وٕچھو أسۍ یِہٕنٛز الگ ڈِفِنیشن تہٕ اَکھ اَکھ example. Inertia of rest, resistance of an object to be in the state of rest، یعنی کہِ اَکھ اوبجیکٹٕچ ریزسٹنس، سُہ بیٚہہِ ہے برابر أتھۍ ریسٹ کِس سٹیٹس منٛز، اَتھ چھِ وَنان أسۍ اِنرشیا آف ریسٹ۔ فار ایگزامپل، ییٚلہِ أسۍ carpet, when we beat carpet with a stick to remove dust particles، ییٚلہِ أسۍ کارپٮ۪ٹ، کانٛہہ ٹاٹھ، کانٛہہ مثلاً کانٛہہ تہِ پَلو، کَمٕلی ٲسۍتَن، یُتھُے سُہ أسۍ رَزِ پٮ۪ٹھ تھاوان چھِ، کُنہِ ڈَنٛڈٕ سۭتۍ چھِ أسۍ تَتھ دَگان۔ ییٚلہِ تَتھ ٹاس أسۍ دِوان چھِ، کارپٮ۪ٹ چھُ جلد اچانک، سُہ چھُ یِوان موشنہِ منٛز بالکل جلد، مگر یُس ڈسٹ پارٹِکلز تَتھ منٛز آسان چھِ، تِم چھِ روزان ریسٹَسٕے پٮ۪ٹھ۔ کیٛازِ؟ تَتٮ۪تھ چھُ ریٖزن روزان یِہوٚے، due to inertia of rest۔ کیٛازِ؟ أسۍ چھِ دَب دِوان کارپٮ۪ٹَس، کارپٮ۪ٹ چھُ موشنہِ منٛز یِوان، مگر یُس تَتھ منٛز ڈسٹ پارٹِکلز چھِ آسان، تِم چھِ روزان ریسٹَس پٮ۪ٹھٕے تہٕ تِم چھِ پٮ۪وان پَتھر، hence they fall downwards۔ یِتھَے پٲٹھۍ گوٚو بیٚکِس شیٖٹَس پٮ۪ٹھ inertia of motion. Resistance of an object to be in a state of motion is called inertia of motion۔ یعنی کہِ اَتھ منٛز چھُ اَکھ باڈی روزان موشنہِ منٛزٕے، یہِ چھُ پَکانٕے روزان، تَمہِ سۭتۍ تہِ چھُ واریاہ اَتھ پٮ۪ٹھ اَثر پٮ۪وان۔ تِکیٛازِ اگر اَکھ ٹرین آسہِ پَکوٕنۍ تہٕ تَتھ منٛز یُس پیسنجر بِہِتھ آسہِ، سُہ چھُ وِد ٹرین پَکانٕے آسان، مگر اگر کیرلیسلی سُہ وَسہِ چَلوٕنۍ ٹرینہِ منٛز بۄن، سُہ چھُ پٮ۪وان برونٛٹھ کُن پَتھر۔ کیٛازِ؟ تٔمِس چھُ برٛکھ لگان۔ اَتھ کیٛاہ چھُ وجہ؟ وجہ چھُ یہِ، یُس تٔمۍ سٕنٛدۍ فیٖٹ، یعنی کہِ تٔمۍ سٕنٛدۍ کھۄر، بوٗٹھ لٲگِتھ چھُ آسان، چَپٕنۍ آسہِ ہا لٲگِتھ، کیٛاہ تہِ آسہِ لٲگِتھ، تہٕ گۄڈٕنٮ۪تھ چھِ تٔمۍ سٕنٛدۍ فیٖٹ، یعنی کہِ اس کے پاؤں زمین کو ٹچ کرتے ہیں۔ یُتھُے تِم زٔمیٖنَس چھُ ٹچ کران، تَتہِ چھِ گژھان کٲم، ریسٹَس پٮ۪ٹھ چھِ یِوان تٔمۍ سٕنٛدۍ کھۄر۔ یعنی کہِ یُس یہِ ٹرینہِ منٛز بۄن وَسَن وول آسان چھُ، أمۍ سٕنٛدۍ کھۄر چھِ یِوان ریسٹَس پٮ۪ٹھ، مگر أمۍ سٕنٛز باقٕے یُس زَن باڈی آسہِ کۄٹھیو ہیوٚر، سُہ چھُ آسان موشنہِ منٛزٕے، due to inertia of motion۔ لہذا أتھۍ موشنہِ منٛز آسنہٕ موٗجوٗب ییٚمہِ وِزِ کھۄر تٔمِس زٔمیٖنَس لگان چھُ، پانہٕ چھُ یِوان سُہ پَتھر لاینہٕ، لگان چھُس دَب۔ پَتہٕ وٕچھو أسۍ لاسٹَس پٮ۪ٹھ inertia of direction. Tendency of an object to remain moving in a particular direction is called inertia of direction. کیٛازِ؟ یہِ چھُ وَنان، دَپان چھِ أکِس آبجیکٹُک یا باڈی ہُنٛد ریزسٹنس یُس تٔمِس پٔرٹِکیوٗلر ڈایریکشنہِ منٛزٕے تھایہِ ہے، سُہ گوٚو inertia of direction. For example, اگر کار پکان چھِ، پتہٕ أکِس جایہِ چھُ پکان پکان یہِ ژٹان موڑ، یعنی کہِ دٔچھُن کُن کریا یا کھووُر کُن کریا، یور کُن تہِ یہِ کرِ۔ أسۍ نِمو مثال، یہِ کرِ دٔچھُن کُن، تہٕ پیسنجر یُس اتھ منٛز بِہِتھ آسہِ، أمِس چھُ دَکہٕ لگان پانے۔ أمِس چھُ آسان، گٲڑۍ چھِ دٔچھُن کُن پھیران، مگر أمِس چھُ باسان بہٕ یِمہٕ کھووُر کُن لاینہٕ۔ یعنی کہِ اگر أسۍ دٔچھُن کُن پکان چھِ، یُس یہِ کٔروٕڈ پاتھ ٹریک آسان چھُ، اَسہِ چھُ اکھ فورس ایپلاے گژھان، سُہ چھُ گژھان away from the center of curved path، یعنی کہِ ییٚمہِ جایہِ یہِ ٹٔرٕن آسان چھُ، اَمہِ کِس سینٹرس اپوزِٹ کُن چھُ سُہ یہِ فورس ایگزٹ گژھان، ییٚمہِ سۭتۍ یہِ پیسنجر اگر دٔچھُن کُن چھُ موٗو کران، گٲڑۍ چھِ کران دٔچھُن کُن موٗو، مگر یُس اتھ منٛز پیسنجر بِہِتھ آسہِ، یہِ چھُ یِوان تھوڑا کھووُر کُن لاینہٕ۔ یہِ چھُ آسان اَمے کِنۍ، یہِ رِزلٹ چھُ اَمہِ چی ٹینڈنسی ہُنٛد، کیازِ أمِس چھُ آسان تَمہِ وِزِ سٹریٹ لاینہِ منٛز آلریڈی چھُ آسان یہِ موشنہِ منٛز، سٹریٹ لاینہِ منٛز پکان۔ ییٚتھۍ سۭتۍ ووت یہِ اِنرشیا ٹاپِک اَنٛد۔